پنس پان ڈاکٹر صٲبس چھُ گژھان سُہ چھُ تھاوان أمِس ٹیسٹ کیاہ چھُ تھاوان ٹیسٹ چھُ اَمہِ موٗجوٗب تھاوان تاکہِ أمِس نَنہِ أمِس کۄس پرابلِم چھِ اگر ڈاکٹر نِش گژھان سُہ چھُنہٕ آز یِتھ پٲٹھۍ کران علاج دَپان نہ یہِ ٹیسٹ کٔرِو فلٲنۍ جایہِ گٔژھِو اَتہِ کٔرِو ٹیسٹ ییٚلہِ ٹیسٹ رِپوٹ چھُ یِوان پَتہٕ چھُ وَنان ہَتھ ژٕ یہِ دوا کٔرِو استعمال تۄہہِ کیاہ پرابلِم چھو یِتھٕے پٲٹھۍ سٲنۍ زٔمیٖن چھِ یہِ مہ وَنہِ اورٕ اَتھ تہِ چھِ کَرٕنۍ اَسہِ ٹیسٹ ییٚلہِ ٹیسٹ کَروس تیٚلہِ وَنہِ مےٚ کۄس پرابلِم چھِ مےٚ کۄس ڈیفشنسی مےٚ کۄس کٔمی چھےٚ مےٚ چھا یوٗریا کَم مےٚ چھا ڈاے کَم مےٚ چھا فاسفورس کَم مےٚ چھا بوران کَم مےٚ چھا میگنیٖز کَم مےٚ چھا زِنک کَم مےٚ کُس چیٖز چھُ کَم آ بہٕ وٕچھو کِتھ پٲٹھۍ کَرو زٔمیٖندار چھُ اَصلی مقصد بہٕ اگر یہِ سویِل سیمپٕل کَرٕ پَتہٕ نِمہٕ سویِل لیبہِ پٮ۪ٹھ بہٕ کِتھ پٲٹھۍ تُلہٕ یہِ چھِ پرٛابلِم گژھان گۄڈنٮ۪تھ یۄس جاے سِلیکٹ کَرو أسۍ سۄ گژھِ آسٕنۍ صاف جاے صاف جاے مطلب یہِ یَتھ جایہِ چھُ درٛمُن یہِ تُلو نہٕ أسۍ اگر درٛمُن وۄنۍ آسہِ سٲرسٕے تہِ یہِ زَلو ٹھیٖک چھا اَمہِ پَتہٕ کٔر کٲم یِم کَنہِ پھٔلۍ وَنہِ پھٔلۍ یِم چھِ سٲری ٹھیٖک چھا اَمہِ پَتہٕ کَرو کٲم سلانٹِنٛگ آیہِ سلانٹِنٛگ مطلب گوٚو کٲشِرٮ۪ن الفاظن منٛز دولہٕ آیہِ دِمو أسۍ لِوَن دٔرِتھ لِوَن کٔژ آنچہِ آسان شےٚ آنچہِ ٹھیٖک چھا سَتھ آنچہِ تہِ شےٚ آنچہِ تہِ شےٚ آنچہِ یا شےٚ آنچہِ ٹھیٖک چھا یۄس سلانٹِنٛگ آیہِ دولہٕ آیہِ یہِ چھُنہٕ وُنہِ تُلُن کِہیٖنۍ ترٛوو اَکہِ اَنٛدٕ ٹھیٖک چھا اَمہِ پَتہٕ تُل بیٚکہِ اَنٛدٕ ٹھیٖک چھا یَتھ کیاہ بَنیو یَتھ بَنیو وی کیاہ بَنیو ییٚتہِ وی وی شیپ کیاہ بَنے وی شیپ اے بی چھِ نہ حظ أسۍ پَران اَتھ بَنے سۄ وی شیپ اَمہِ پَتہٕ کیاہ چھِ کَرٕنۍ پَتہٕ اَتھ کٲم اَتھ چھِ کَرٕنۍ یِتھ پٲٹھۍ برٛیڈ چھِ کَٹ کَران برٛیڈ حظ ہُہ ڈَبَل ژوٚٹ تَتھ چھِ لۄکٹی پیٖس بَنان أڑ ٲنٛٹ یا اَکھ ٲنٛٹ بَنو سۄ اَکھ ٲنٛٹ أڑ ٲنٛٹ چھِ تُلٕنۍ تُل ییٚمہِ اَنٛد تہِ تُل ییٚمہِ اَنٛد تہِ اَتھ چھِ وَنان سِلایِس کیٛاہ چھِ وَنان سِلایِس یہِ تُل اَمہِ پَتہٕ کٔر یہِ جمع ٹھیٖک چھا حظ مگر کٔژَن دۄہَن کٔژَن دۄہَن پانٛژھ شےٚ سَتھ ٲٹھ نَو دۄہ أکِس کنال ٹھیٖک چھا حظ اَمہِ پَتہٕ کٔر یہِ کٲم یہِ تھٲو صاف جاے اَتھ تھوٚو ترٛپال تَلہٕ بہٕ ہاوا ییٚتہِ چھُنہٕ مطلب یہِ ایویلیبٕل کانٛہہ چیٖز بہٕ وَنَے ژےٚ یہِ تُل ترٛوو بالٹیٖنَس منٛز ٹھیٖک چھا اَسہِ چھُنہٕ بالٹیٖن ایویلیبٕل کیٚنٛہہ یِتھٕے پٲٹھۍ کھوٚن بیٚکِس جایہِ بیٚکِس جایہِ بیٚکِس جایہِ یِم مےٚ اوٚتام ووٚن ٹھیٖک چھا کوٚر أکسٕے جایہِ یہِ جمع ٹھیٖک چھا اَتھ کٔر پَتہٕ کٲم سارنٕے دۄہَن اوس أکسٕے جایہِ اَتھ کٔر پَتہٕ کٲم یہِ تھوٚو شہلہِ شہلِس کیٛاہ تھوٚو شہلِس شہلِس تھوٚو اَمہِ موٗجوٗب اَگر یَتھ ڈایریکٹ تاپھ پیوٚو یِم اَتھ منٛز جُز چھُ آسان یِم چھِ لاس گژھان ختم گژھان ٹھیٖک چھا تَوَے چھِ پیٚوان شہلِس تھاوٕنۍ ییٚلہِ وۄنۍ شہلِس تھٲو بیٚکہِ دۄہ کٔر کٲم بیٚکہِ دۄہ موٗر یہِ ٹھیٖک چھا موٗر صحیح پٲٹھۍ ییٚلہِ موٗر اَمہِ پَتہٕ کٔر کٲم یہِ وَہرٲو ٹھیٖک چھا وَہرٲیِتھ کٔر اَسہِ کٲم یِم آسَن اَتھ دۄبَن اگر دۄبَس منٛز اوٚڑ اوٚڑُے کِلوٗ دَہَن دۄبَن کوٗتاہ گوٚو پانٛژھ کِلوٗ اَتھ کٔر پَتہٕ حِصہٕ اَسہِ چھُ تُلُن اوٚڑ کِلوٗ کوتاہ اَتھ کٔر حِصہٕ بَنو یہِ کہِ پٕلَس کیٛاہ بَنو پٕلَس زٕ حِصِنۍ ترٛٲیِتھ زٕ حِصِنۍ ترٛٲیِتھ زٕ حِصِنۍ ترٛٲیِتھ یہِ حِصہٕ یہِ حِصِنۍ ترٛٲیِتھ اَتہِ بَچے یہِ حِصہٕ یِتھٕے پٲٹھۍ اگر زیادٕ میٚژ آسہِ یہِ یَنہٕ کَرو أسۍ کَنٹِنیوٗ یہِ پرٛاسٮ۪س یعنی یِتھٕے پٲٹھۍ کَرو أسۍ ییٖتِس کالَس اوٚڑ کِلوٗ سَمہِ ییٚلہِ یہِ مۄکلو اوٚڑ کِلوٗ کٔرِتھ اَتھ منٛز یِم تہِ کَنہِ وَنہِ پھٔلۍ آسہِ گاسہٕ آسہِ یا لٔکرِ ٹُکرٕ آسان کیٚنٛہہ پیٖنٛتۍ آسان یِم چھِ کٔڑِتھ ٹھیٖک چھا اَمہِ پَتہٕ کٔر کٲم اَمہِ پَتہٕ بوٚر لِفافَس ٹھیٖک چھا بوٚر لِفافَس گوٚو یہِ اوٚڑ کِلوٗ مٲنۍتو یِمو اَتھ کٔر کٲم اَتھ تھٲے زٕ ٹیگ زٕ سِلپہٕ ٹھیٖک چھا دۄن سِلپَن منٛز کیٛاہ کٔر کٲم أکِس ناو لیوٚکھُکھ سَبوٗز ژےٚ کیٛاہ چھُے ناو عبدالستار مٔلِک عبدالستار مٔلِک مٲلِس کیٛاہ ناو عبداللہ مٔلِک عبداللہ مٔلِک آ لیوٚکھ عبدالستار مٔلِک عبداللہ مٔلِک یَتھ کیٛاہ اوس اَمہِ برونٛہہ یَتھ کیٛاہ اوس اَمہِ برونٛہہ سَبزی فصل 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 کیٛاہ اوس یَتھ حظ اَمہِ برونٛہہ مَکٲے ٹھیٖک چھا یَتھ حظ اَمہِ برونٛہہ مَکٲے وۄنۍ کیٛاہ چھُ وَوُن سَپوز وۄنۍ چھُ بَدَل کانٛہہ فصل وَوُن سُہ تہِ لیوٗکھ اَتھ منٛز ٹھیٖک چھا بیٚیہِ لیوٗکھُس آدھار نَمبر بیٚیہِ لیوٗکھُس یہِ فون نَمبر ٹھیٖک چھا اَمہِ پَتہٕ یہِ ییٚمہِ سۄلہِ ہُنٛد رِزَلٹ کیٛاہ یی رِزَلٹ اَمہِ خٲطرٕ کَرِ تۄہہِ ڈِپاٹمٮ۪نٛٹ آف ایٚگرِکَلچَر اَکھ کارڈ اِجرا یَتھ وَنان چھِ سویِل ہٮ۪لٕتھ کارڈ سویِل ہٮ۪لٕتھ کارڈَس پٮ۪ٹھ چھُ لیکھِتھ یِتھ پٲٹھۍ ڈاکٹر صٲب یہِ چھِ دِوان یہِ لیبرٔری وول لیبارٹری وول یہِ ٹیسٹُک رِپوٹ ہَتھ ژےٚ کُس پرٛابلِم چھے ژےٚ ہَسا لَگہِ یہِ دَوا یِتھَے پٲٹھۍ چھِ اَسہِ یِوان تَتھ پٮ۪ٹھ وٕچھنہٕ ہَتھ سا یَتھ چھِ یَتھ یوٗریا ترٲومٕژ زیادٕ یوٗریا مہ چھے کَم ترٲومٕژ ڈاے مہ چھے زیادٕ فاسفورس مہ چھِ زیادٕ پوٹیشیَم مہ چھِ زیادٕ نیٹرو یہِ حظ یہِ بورَن مہ چھِ زیادٕ یِم نیوٗٹرٛنٛٹ گوٚو اگر ژےٚ کٔمی پیٖشی چھے ژٕ ترٛاوَکھ تیُتُے اگر مےٚ ژےٚ زیادٕ ٲسی ترٛوومُت ژٕ چھُکھ روزان ترٛاوان ترٛاوان ژےٚ کَتہِ دِ یہِ فصٕل ژےٚ چھِنہ نۄقصان گژھان یہِ چھے تَوَے یہِ سِکیٖم سویِل ہٮ۪لٕتھ کارڈ سِکیٖم چھِ تَوَے تاکہِ زٔمیٖندار بَچہِ کَمہِ نِش چھِ زیادٕ کھاد ترٛاونہٕ نِش اگر کُلۍ آسَن لاگٕنۍ ژوٗنٛٹھۍ کُل تَتھ چھِ کَرٕنۍ تَتھ چھِ ترٛےٚ ٹٮ۪س تَتھ چھِ ترٛےٚ فُٹ وَسُن دوٚب تَتھ چھُنہٕ اَسہِ کَرُن کِہیٖنۍ اَسہِ چھِ ترٛےٚ فُٹ دوٚب تَتھ کھَنُن
تہٕ تَتھ تہِ چھُ پروسیٖجر یِتھ پٲٹھۍ پھُچمٕژ تُلُن اکھ پاو پَتہٕ بیٚکہِ پھُچمٕژ بیاکھ بیٚکہِ پھُچمٕژ بیاکھ یِتھے پٲٹھۍ تَتھ چھِ پانٛژھ ٲٹھ دۄہ کھَنٕنۍ سُہ سویِل ٹیسٹ گوٚو بدل پٲٹھۍ مگر یہِ گوٚو الگ یَتھ چھِ شیٚیہِ آنٛچہِ ٹھیٖک چھا یِتھے پٲٹھۍ کٔرزیو کٲم تۄہہِ چھُو مُبارکٕچ کَتھ چھِ اَسہِ چھُ سویِل کیاہ چھُ ناو لیب آمٕژ کَتہِ کھاگہِ نَتہٕ اوس یہِ پیوٗنٛت دیُن کوٚت ڈایریکشن آفِس آ تۄہہِ چھُو سہل ژٕ ہیٚکہِ یہِ ٹیسٹ کٔرِتھ یارا بہٕ کَرٕ یہِ ٹیسٹ